شاہراہِ عرفان۔ ہاوتن مےٚ شاہراہِ عرفان ہاوتن مےٚ کٔرِو برٛونٛہہ کُن۔ لیل و نہار۔ پرٛٲرِتھ پانس ونُن سبحان۔ ژٕ برٛونٛہہ کُن پَکھ نا۔ خالق لا نہار۔ سبحان۔ اتہِ مناسک حمدُے ادا کران۔ سنین و شہور و، سنین و شہور و، سنین و مجلس ہٕنٛز قبولیت باپتھ پرو اکھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ چھُ تۄہہِ وزن تھاوُن یاد۔ یہِ یی برونٛہہ کُن پرنہٕ۔ اتہِ مناسک حمدُے ادا۔ پروردگارا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ کرُن مجلس بابرکت۔ آمین۔ صدا واتنہٕ زِ بر تربت سید الشہداء۔ آمین۔ ژوٗرِم امام، امام ابراہیم علیہ السلام۔ یِمو بیمارو بیمار دارو، یِم بیمارو دعا کٔرمٕتۍ، بیمار گامٕکۍ بیمار، یتھ گرس منٛز چھِ بیمار، پروردگار سارنٕے کرُکھ شفایہِ کلی عطا۔ آمین۔ وسیلہٕ چھِ باب المراد حضرت عباس علیہ السلام۔ حاجت مندن نیک حاجات تھاو روا۔ آمین۔ پروردگار شفیع تہٕ وسیلہٕ چھِ خانہ جناب فاطمۃ الزہرا۔ اسہِ سارنٕے حاضریٖنن ہٕنٛدۍ خانہٕ تھاو بجت تہٕ آباد۔ آمین۔ پنٕنِس دوستدار اہل بیت علیہ السلام تہٕ والسلام سٕنٛدۍ خانہٕ تھاو بجت تہٕ آباد۔ آمین۔ یا اللہ، ظلم ظٲلِم کر فنا۔ یا اللہ۔ ظلم ظٲلِم کر فنا۔ یا اللہ۔ دین اسلامس کر فتح تہٕ نصرت عطا۔ آمین۔ خدا سانٮ۪ن گۄنہن کر گُزران۔ آمین۔ گۄنہو سۭتۍ گرفتار بلا، یِمو گۄنہو سۭتۍ مصائبن، مصیبتن، مشکلاتن، مہمن منٛز ہٮ۪نہٕ آمٕتۍ۔ پروردگار تِمن سارنٕے گۄنہن کر گُزران۔ آمین۔ سٲنۍ اموات اسلاف کرُکھ داخلِ جنت۔ آمین۔ گرٕکۍ اموات اسلاف کرُکھ داخلِ جنت۔ آمین۔ صاحب نظر سٕنٛدۍ اموات اسلاف کرُکھ داخلِ جنت۔ آمین۔ حاضریٖنن ہٕنٛدۍ اموات اسلاف، ییٚمہِ محلٕکۍ گامٕکۍ اموات اسلاف سٲری کرُکھ داخلِ جنت۔ آمین۔ پروردگار سون امام کرُن سانہِ عہد ظہور۔ آمین۔ دیدار سۭتۍ کر یِم سانہِ چشمہٕ پُر۔ آمین۔ اکھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، ژٕ شاہراہِ عرفان ہاوتن۔ شاہراہ چھِ وَنان بَجہِ وَتہِ، اَکھ گٔے لۄکٕٹ وَتھ، بیٛاکھ گٔے بٔڑ وَتھ، ہاے وے یَتھ وَنان، تَتھ چھِ وَنان شاہراہ۔ خۄدایا، ژٕ شاہراہِ عرفان مےٚ ہاوتن، پننہِ عرفانٕچ، پننہِ حقیٖقتٕچ، معرفتٕچ، خۄدا پرزناونٕچ یۄس وَتھ چھِ، تِمو وَتو منٛز یۄس ساروی کھۄتہٕ بٔڑ وَتھ چھِ، خۄدایا، سۄ ہاوَکھ نا مےٚ سۄ وَتھ۔ خالق لیل و نہار ژٕ سبحان۔ خۄدایا، ژٕے چھُکھ دۄہس تہِ پٲدٕ کرن وول، ژٕے چھُکھ رٲژ تہِ پٲدٕ کرن وول۔ چوٗنٛکہِ یتھ مضموٗنس چھُ ناو مضموٗنِ ماہِ رمضان، یُس لیوٗکھمُت چھُ حضرت مرزا ابو القاسم علیہ رحمن، خۄدا سوٗزِن سانٮ۪ن امواتن اسلافن سان تٔمِس رحمت تہٕ مغفرت۔ آمین۔ موقعہٕ تہِ چھُ، تَوَے کوٚر مےٚ یِہوٚے مضموٗن۔ اَتہِ مناسِکِ حمدُے ادا کران سنین و شہورو۔ سنین چھُ درٛامُت سنہ منٛز، سنہ چھِ وَنان أکِس ؤرِیَس، تہٕ سنین گوٚو اَمیُک جمع، گٔے واریاہ ؤری۔ شہور گٔے واریاہ رٮ۪تھ، تہٕ یہِ چھُ درٛامُت شہرٕ منٛز، شہر گوٚو اَکھ رٮ۪تھ۔ خۄداے، اَتہِ چھِ سٲری یِم تہِ ؤری چھِ، یِم تہِ رٮ۪تھ چھِ، تِم سٲری رٮ۪تھ، تِم سٲری ؤری چھِ کران چون مناسِکِ حمد ادا۔ ہر ماہ شب زندٕ دار۔ پروردگار، پرٛٮ۪تھ کُنہِ رٮ۪تُک پرٛٮ۪تھ کانٛہہ شب چھُ زِندٕ۔ قرآنِ کریٖم منٛز چھُ اکھ وقت قرار دیُتمُت، یُس زِندٕ وقت چھُ، سُہ گوٚو صُبحُک وقت۔ اگر اِنسان اتھ وقتس منٛز دُعا منٛگہِ پروردگار عالمس، سُہ دُعا چھُ گژھان قبوٗل۔ مگر یِم علماء چھِ، تِم چھِ لیکھان کہِ ساروی کھۄتہٕ بٔڑ وَتھ چھِ، ییٚمہِ وَتہِ پٮ۪ٹھ اِنسان عمل کٔرِتھ خۄداوندِ کریٖم سٕنٛز معرفت حٲصِل کَرِ، سۄ چھِ یِہوٚے رٮ۪تھ، یَتھ ووٚنُکھ ماہِ رمضان۔ اگر نہٕ کُنہِ رٮ۪تَس منٛز اِنسان عبادت کَرِ، مگر یُتھُے یہِ رٮ۪تھ یِوان چھُ، یُتھُے ہِلال نیران چھُ، اَکھ یُس سنٛگ دِل آسہِ، سُہ تہِ چھُ موم گژھان یَتھ رٮ۪تَس منٛز۔ یُس نہٕ عبادت کران آسہِ، سُہ تہِ چھُ اَتھ جایہِ نمازِ پٮ۪ٹھ بیٚہوان، پتہٕ چھُ کران اطاعتِ پروردگارِ۔ اللهم صل على محمد وآل محمد۔ چھُ کِتھ پٲٹھۍ وَنان یہِ صاحبِ کلام؟ تھوو پادشاہ منٛز رٮ۪تن شاہراہ۔ شہرا سُہ زُو عابدن عبادت جان، پرٛٲرِتھ پان چھُ پنُن جان تۄہہِ۔ عبادت ماہِ رمضانس منٛز چھِ أسۍ اکھ دُعا یُس أسۍ پرٛٮ۪تھ نٮ۪مازِ پتہٕ پران چھِ، سُہ چھُ اَسہِ سارنٕے یاد، یا علی یا عظیم یا غفور یا رحیم انت الرب العظیم الذی لیس کمثلہ شیء وهو السمیع البصیر۔ وهذا شهر عظمته وكرمته وشرفته وفضلته على الشهور، وهو الشهر الذي فرضت الصيام عليه، وهو شهر رمضان الذي أنزلت فيه القرآن هدى للناس وبينات من الهدى والفرقان، وجعلت فيه ليلة القدر، وجعلتها خيرا من ألف شهر. فيا ذا المن ولا يمن عليه، من علي بفكاك رقبتي من النار فيمن تمن علي وأدخلني الجنة برحمتك يا أرحم الراحمين. اللهم صل على محمد وآل محمد. اتھ منٛز چھِ أسۍ اکھ جملہٕ پران، وهذا شهر عظمته وكرمته۔ یہِ چھُ سُہ رٮ۪تھ، عظمته وكرمته، یُس معظم چھُ، یُس مکرم چھُ۔ وهذا شهر عظمته وكرمته وشرفته وفضلته على الشهور۔ خداوندِ کریمن چھُ اتھ شرف حٲصِل کوٚرمُت، بیٚیہِ چھُن تمامن رٮ۪تن منٛز ساروی کھۄتہٕ بُلند تھوٚومُت۔ توے ووٚن ییٚمۍ ذٲکرن تہِ، خدایا، تھووُتھ پادشاہی شہرا منٛز رٮ۪تن۔ رٮ۪تھ تھٲوِتھ 12، یِمن 12 رٮ۪تن ہُنٛد پادشاہ تہٕ سردار تھووُتھ ماہِ مبارکہِ۔ اللهم صل على محمد وآل محمد۔ سُہ زُو عٲبدن عبادت جان۔ یِتھ پٲٹھۍ موسمِ بہارس منٛز تمامن نباتاتن، تمامن زُو زٲژن، گاسہٕ زٲژن زُو اژان چھُ، زٔمیٖنہِ بیٚیہِ زُو اژان چھُ، تِتھے پٲٹھۍ چھُ ماہِ رمضان یِتھُے تمامن عبادت گزارن، تمامن اطاعت کرن والٮ۪ن، تمامن شب نماز پرن والٮ۪ن شب خیزن بہار میلان۔ توے ووٚنُکھ اتھ ناو، اتھ ماہِ مبارک رمضانس، ماہِ بہارِ بندگی۔ یہِ چھُ سُہ رٮ۪تھ یتھ منٛز پرٛٮ۪تھ اکھا پروردگارِ عالم سٕنٛز عبادت کران چھُ۔ اللهم صل على محمد وآل محمد۔ خدایا، شفیع تہٕ وسیلہٕ پنجتنِ پاک علیہ الصلوۃ والسلام۔ پروردگار، اسہِ تہِ دیٖزِ یتھ رٮ۪تس منٛز عبادت پروردگارِ عالم کرنُک توفیق۔ آمین۔ سُہ زُو عٲبدن عبادت جان۔ سُہ زُو عٲبدن پرٛٲرِتھ پان جان۔ عبادت محمد وآل محمد۔ یہِ رٮ۪تھ چھُ کیُتھ رٮ۪تھ یُس ماہِ رحمت چھُ، رحمت چھُ۔ سُہ ماہِ تمحیص شہر طہورو، تمحیص شہر طہورو۔ سُہ ماہِ تام۔ یِتھَے چھُ پَرُن، مگر کھوژنہٕ چھُ کھوژان۔ مےٚ چھِ خبر، یہِ چھُنہٕ یَپٲرۍ پَران زیادٕ مضموٗن کینٛہہ، یہِ تہِ چھَم پَے۔ سُہ ماہِ تمحیص شہر طہورو، ماہِ سُہ ماہِ تمحیص شہر طہورو۔ تمحیص چھِ وَنان، اگر یَتَس أسۍ شمع زالون، یہِ شمع دی تیٚلے گاش، یہِ دی تیٚلے نوٗر، ییٚلہِ یہِ پَنُن پان گلراوِ۔ أتھۍ گلراونَس، أتھۍ کُملاونَس چھِ وَنان تمحیص گژھُن۔ سُہ ماہِ تمحیص شہر طہورو۔ ماہِ مبارک رمضان گوٚو سُہ رٮ۪تھ یُس تمام سنگ دِلن ہُنٛد، یِمن دِل سنگ آسہِ بنیومُت، کٔنۍ آسٮ۪کھ بنیومٕژ، اتھ دِلس چھُ موم کرناوان، کُمبلاوان۔ یُس بے نماز آسہِ، تٔمۍ سٕنٛدِس اتھ سنگ دِلس موم تہٕ کُمبلاوان یہِ ماہِ مبارک رمضان، پتہٕ چھُس مجبوٗر کران خداوندِ کریم سٕنٛدِس دربارس منٛز۔ توے ووٚنُکھ اتھ ماہِ تمحیص۔ شہر طہورو، طہور چھُ درٛامُت طاہر منٛز، طاہر گوٚو پاک۔ ماہِ مبارک رمضان چھُنہٕ پاک رٮ۪تھٕے یوت کینٛہہ، بلکہِ پانس سۭتۍ چھُ تمامن روزدارن پاک۔ اللهم صل على محمد وآل محمد۔ امیُک پرٛٮ۪تھ آنا عبادت زندٕ دار۔ اتھ منٛز چھُ شۄنٛگُن تہِ عبادت۔ اتھ منٛز یُس نفس چھُ، شاہ کھارُن وارُن، یہِ تہِ چھےٚ عبادت۔ دپان، ییٖتیٛاہ شاہ کھارِ، ییٖتیٛاہ شاہ والہِ، تیٖتیٛاہ چھُس پروردگارِ عالم نامۂ اعمالس تسبیح فاطمۃ الزہرا سلام اللہ علیہا ثواب۔ اللهم صل على محمد وآل محمد۔ خدایا، تھووُتھ سایہ بندنو خۭمَے اسلامَے۔ اللهم صل على محمد وآل محمد۔ تھووُتھ سایہ بندنو خیمۂ اسلامے۔ وٕچھ سورُے ہن وَنٕنۍ۔ تھووُتھ سایہ، سایہ چھُ تھزر دیُن ہیوٚر کُن۔ خدایا، سایہ بندنو خیمۂ اسلامے۔ تھووُتھ سایہِ۔ میانٮ۪ن اَتھن کُن نظر بیٚیہِ اَکہِ لَٹہِ۔ سایہِ بنٛدنوومَے اِسلامَے، تھووُتھ سایہِ۔ خۄدایَن کوٚر سانہِ خٲطرٕ دیٖن مُقرر اِسلام۔ یِہوٚے اِسلام بنووُن بحیثیت اکھ خۭمہٕ۔ خۭمہٕ چھُ تیٚلے اِستاد روزان، ییٚلہِ اَتھ تَلہٕ ستوٗن آسہِ۔ مگر مُصنِف کِتھ پٲٹھۍ وَنان، تھووُتھ سایہِ بنٛدنو خۭمَے اِسلامَے۔ یِہوٚے اِسلامُک خۭمہٕ چھُ أکِس بنٛدَس دُنیاہَس منٛز ظُلمٕچ، کُفرٕچ اَمہِ رَزِ نِش محفوٗظ تھاوان۔ مگر یِم ستوٗن چھِ پٮ۪وان اِنسانَس اَتھ خۭمَس پانَے تیار کَرٕنۍ۔ خۄدایا، اِستاد روزِ سُہ ادنو ستوٗن نَے روزٮ۪س سیامَے، ستوٗن نَے۔ یہِ اِسلام کٔری ژےٚ، تھٲیی ژےٚ محفوٗظ، یہِ روٗزی ژےٚ ٹھرِ۔ مگر یِم ستوٗن چھِ اَتھ اِسلام کِس خۭمَس پانَے تیار۔ یِمو ستوٗنو منٛز چھُ اکھ ستوٗن یِہوٚے ماہِ صیام، یہِ روزٕ، روزدار روزُن۔ تَوَے ووٚن یِم ذٲکرَن تہِ، اِستاد روزِ سُہ ادنو، ستوٗن نَے روزٮ۪س صیام۔ اگر نہٕ اَتھ ستوٗن صیام، ماہِ صیام روزِ، یہِ خۭمہٕ پیٚیہِ ؤسۍ۔ یہِ روزِ نہٕ اِستاد کِہیٖنۍ۔ یہِ کٔری نہٕ ژےٚ حِفاظت کینٛہہ۔ خۄداوندِ کریٖمن سانہِ خٲطرٕ نعمت یہِ اِسلام سوٗزمُت، ییٚمہِ اِسلام سۭتۍ أسۍ یَتھ دُنیاہَس منٛز تہِ کامیٲبی لَبو، پگاہ ٲخرتَس منٛز تہِ کامیٲبی۔ خۄدایا، شفیع تہٕ وسیلہٕ محمد مصطفیٰ صلی اللہ علیہ وسلم، سانٮ۪ن گۄنہَن کر گُزران، آمین۔ مُشکِلاتَن کر آسان، آمین۔ مارو چھُ مےٚ التماس دعا۔ پروردگار، شفیع تہٕ وسیلہٕ چھے فاطمہ الزہرا سلام اللہ علیہا۔ معبودا، سارنٕے کرُکھ شفائے عاجل عطا۔ آمین۔ حاجت مندن ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دپیاس شہرِ رحمت۔ یلہٕ ترٲوِتھ چھُ ونُن سبحانے۔ دپیاس شہرِ رحمت پان، حق سبحان۔ کتھ رٮ۪تس؟ شہرِ رحمت، رحمتُک رٮ۪تھ۔ خداوندِ کریم کیٛاہ فرماوان چھِ؟ اتھ رٮ۪تس منٛز مہمانو ہو بنٛد میٲنۍ مہربٲنی۔ ٲخرس یُس تۄہہِ دب دیُتوٕ، یہِ دب چھُنہٕ دیُن۔ چھِ اتھ رٮ۪تس منٛز مہمانو ہو بنٛد میٲنۍ کرکھ گۄنہٕکٮ۪ن دردن افاقہٕ، فاقہٕ آسن روزانو یِم فاقہٕ آسن۔ خدایا، یہِ سٲنۍ زیارت کٔرۍ زِ قبوٗل۔ آمین۔ کرکھ گۄنہٕکٮ۪ن دردن افاقہٕ، یِم فاقہٕ آسن روزانو، یِم فاقہٕ آسن۔ ہدیہ جناب زینب سلام اللہ علیہا بآواز بلند صلوات۔ کرکھ گۄنہٕکٮ۪ن دردن افاقہٕ، فاقہٕ آسن روزان یِم فاقہٕ آسن۔ اللهم صل على محمد وآل محمد۔ دَپوس، خۄدایا، اَسہِ ما چھُ تیُتھ تگان روزٕ تھاوُن؟ پَنٕنۍ پٲٹھۍ فاقے تھاوان۔ مگر ژٕ چھُکھ رحمان، ژٕ چھُکھ غفار، ژٕ چھُکھ بخشن وول۔ خۄداے، سانٮ۪ن گۄنہَن کٔرۍ زِ گُزران۔ آمین۔ چھُ رحمتُک رٮ۪تھ، شہرِ رحمت دَپٮ۪س حق سبحانہ۔ خۄداوندِ کریم کیٛاہ وَنان؟ چھِ اَتھ رٮ۪تَس منٛز بنٛدٕ میٲنۍ مہمانو۔ خۄداوندِ کریم چھُ اَتھ رٮ۪تَس منٛز پانَے دسترخوان بِچھاوان۔ یہِ کینٛژھا اِنسان کھیٚیہِ ماہِ مُبارک رمضانَس منٛز، سُہ چھُس آسان از طرفہِ خۄدا۔ خۄدا وَنان، دَپان، "از چھُکھ ژٕ مہمان، بہٕ چھُسَے میزبان۔" یَتھ رٮ۪تَس منٛز میزبان آسہِ پروردگارِ عالم، سُہ رٮ۪تھ کوٗتاہ عظیٖم آسہِ۔ کرکھ گۄنہٕکٮ۪ن دردن افاقہٕ، یِم فاقہٕ آسن روزان۔ ییٚمۍ ووٚن نہٕ روزٕ کینٛہہ، دوٚپُن، یِم فاقہٕ آسن روزان۔ خۄداوندِ کریم وَنان، دَپان، افاقہٕ گوٚو نہناوُن۔ دَپان، یِتھَے پٲٹھۍ بنٛدٕ تہٕ نہناوان، تِتھَے پٲٹھۍ تمام گۄناہ گژھنَس ماہِ مُبارک رمضانَس منٛز پاک۔ صلوات۔ اللهم صل على محمد وآل محمد۔ عظمت تہٕ بُلندی کۭژاہ یَتھ رٮ۪تَس، کِتھ پٲٹھۍ وَنان حضرت مرزا ابوالقاسم۔ دَپان، بۄچھِ وِزِ یُس کرِ صبر، پرٛٲرِتھ پہن صیامو، روزِ صیام۔ یُس ماہِ مُبارک رمضانس منٛز بۄچھِ وِزِ صبر، تٔمِس کوٗتاہ اجر پگاہ روزِ محشرس منٛز۔ بۄچھِ وِزِ یُس کرِ صبر، روزِ صیامو، تُہۍ ؤنۍزِ روزِ قیامو۔ روزن بۄچھِ ہوت۔ ییٚتہِ سٲری بۄچھِ ہوٚتۍ آسن، یہِ روزِ نہٕ تتہِ بۄچھِ ہوٚت کینٛہہ، ییٚمۍ دُنیاہس منٛز صبر آسہِ کوٚرمُت۔ روزن بۄچھِ ہوت، روزِ قیامو۔ روزِ روزن بۄچھِ ہوٚت روزِ قیام۔ ییٚتہِ سٲری بۄچھِ ہوٚتۍ آسن، یہِ آسہِ تَتہِ سیراب پگاہ روزِ محشرس۔ وَن حظ، وَن حظ۔ یُس بۄچھِ وِزِ کرِ صبر، روزِ صیامو، روزِ روزن بۄچھِ ہوت قیامو۔ روزِ کینٛژن جاین چھُ صلوات آسان ضروٗری، کینٛژن جاین چھُ استغفار آسان پرُن۔ تُہۍ کانٛہہ مصرع آسہِ تیُتھ، پتہٕ گژھِ پننِس پانس نظر۔ بۄچھِ وِزِ یُس کرِ صبر، روزِ صیامو، روزن بۄچھِ ہوٚت روزِ۔ خداوندِ کریم اتھ صبرس کیٛاہ دِیس اجر؟ روزن بۄچھِ ہوت قیامو۔ روزِ روزن بۄچھِ ہوٚت روزِ۔ اتھ صبرس کیٛاہ دِیس اجر پروردگار عالم؟ پگاہ ییٚتس ییٚتس پگاہ آسہِ آمُت حمدس منٛز، نعتس منٛز، تمیُک مطلب گوٚو، یہِ چھُ اشارٕ کوکُن؟ روزِ محشرس۔ پگاہ انعامو بہشت میلے۔ اتھ صبرس دِیس اجر، پگاہ کرٮ۪س پروردگار عالم جنت عطا۔ پگاہ بہشت میلٮ۪س انعامو، افطارس تس جنتٕکۍ طعامو۔ افطارس تاس بہٕ آمو جنت۔ تُہۍ ما گٔیِو بور؟ افطارس تس جنتٕکۍ طعام۔ تٔمِس آسہِ پگاہ افطارس تتہِ جنتٕکۍ طعام۔ جنتٕچ نعمت آسن تٔمۍ سٕنٛدِ خٲطرٕ تیار تھایمٕژ، یُس دُنیاہس منٛز بۄچھِ وِزِ صبر کرِ۔ کتھ؟ ماہِ مبارک رمضانس منٛز۔ ماہِ مبارک چھُ سُہ رٮ۪تھ یُس بندس خٲطرٕ خداوندِ کریٖمن تھوٚومُت أکِس بندٕ سٕنٛدِ خٲطرٕ یہِ تحفہٕ۔ چونکہ روایتن منٛز چھُ، اگر نہٕ اکھ بندٕ ماہِ مبارک رمضانس منٛز تہِ عبادت کرِ، خداوندِ کریٖمس کُن پلٹہِ، روایتن اندر چھُ موجود کہِ تٔمِس بندس ہیٚکہِ نہٕ کٕہٕنۍ تہِ پیغمبر ہدایت کٔرِتھ، یُس نہٕ ماہِ مبارک رمضانس منٛز تہِ خدایہِ سٕنٛز عبادت۔ توے ووٚنُکھ اتھ ماہِ تمحیص۔ یہِ چھُ کُمبلاون وول رٮ۪تھ، سنگ دِلن کُمبلاون وول رٮ۪تھ۔ ماہِ مبارک رمضان چھُ سُہ رٮ۪تھ یتھ خالقن واریاہ ناو تھٲوۍ، علماہو واریاہ ناو تھٲوۍ، کیازِ تیوٗتاہ چھُ اتھ مرتبہٕ عظمت۔ اتھ ووٚنُکھ ماہِ مبارک، پتہٕ ووٚنہس ماہِ رمضان، پتہٕ ووٚنہس ماہِ طاہر، پتہٕ ووٚنہس ماہِ طہور، پتہٕ ووٚنہس ماہِ فدا، پتہٕ ووٚنہس ماہِ تمحیص۔ عجمس منٛز چھُ اتھ اکھ ناو مشہوٗر، سُہ گوٚو ماہِ بہارِ قرآن، کیازِ قرآنِ کریم تہِ چھُ ییٚتھۍ رٮ۪تس منٛز نٲزِل گوٚمُت۔ فٲیدٕ کیٛاہ اتھ منٛز قرآن پرنس؟ دپان، عام رٮ۪تن منٛز اگر اکھ ختمِ قرآن کرکھ، تتھ چھی تِتی ثواب، مگر ماہِ مبارک رمضانس منٛز اگر اکھ آیات پرکھ قرآنِ کریمُک، خداوندِ کریم چھی نامۂ اعمالس اکہِ ختمِ قرآنٕکۍ ثواب۔ اتھ ووٚنُکھ ماہِ بہارِ بندگی۔ عام رٮ۪تن منٛز، عام دۄہن منٛز اگر نمازِ پنجگانہ پرکھ، وٲجب نماز پرکھ، تتھ چھی تِتی ثواب، مگر ماہِ مبارک رمضانس منٛز نمازِ پنجگانہ ادا کرکھ، أکِس أکِس رکعتہِ چھی ساسن ساسن رکعتن ہٕنٛدۍ ثواب لیکھان پروردگار عالم نامۂ اعمالس۔ خداوندِ کریمن پنٕنۍ رحمتٕکۍ دروازٕ یلہٕ ترٲومٕتۍ، شفاعتٕکۍ دروازٕ یلہٕ ترٲومٕتۍ۔ قرآنس منٛز کۭژاہ آیہِ چھِ؟ 6666 چھِ لیکھنہِ، مگر یُتھُے گٔنٛزراوان چھِ، تَتہِ چھَنہٕ 6666، تَتہِ چھِ 6800 کیٛاہ تام آیہِ۔ وٕچھ، عظمت کۭژاہ چھِ اَتھ رٮ۪تَس منٛز، یُس اَکھ ختمِ قرآن کَرِ، تٔمِس چھُ 6000 ختمِ قرآنَن ہٕنٛدۍ ثواب۔ چھُ ماہِ مبارک رمضان، ماہِ بہار۔ چھِ اتھ رٮ۪تس منٛز نِندٕر عبادت، ہر نفس لیکھس تسبیح خداوندے۔ پروردگار عالم چھُ پرٛٮ۪تھ أکِس نفس شاہ کھارنس وارنس أکِس أکِس تسبیح فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز ثواب نامۂ اعمالس لیکھان۔ سحر ہر وقت دعا ماہِ خدا کیُتھ چھُ ماہ۔ چھُ ماہِ خدا، خداوند کریمن اوٚن یتھ رٮ۪تس پنُن رٮ۪تھ۔ تمام رحمت، تمام برکت چھُ یتھ رٮ۪تس منٛز، مغفرت یتھ رٮ۪تس منٛز۔ یہِ ساروِیو چھُ اَسہِ بوٗزمُت، یُتھُے ماہِ مبارک رمضان واتان چھُ، خداوند کریم چھُ شیطانن ہانکل گنٛڈان، تِمن چھُ بنٛد کران۔ رحمتٕکۍ جنتٕکۍ دروازٕ چھُ وَکھ کران پروردگار۔ کوٗتاہ مرتبہٕ پروردگارِ عالمن یتھ رٮ۪تس عطا کوٚرمُت۔ سانہِ خٲطرٕ سوٗزُن شمعِ ہدایت، ہدایتُک نوٗر، جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یُس رسول اللہ صلی اللہ علیہ وآلہ وسلم خالقس نِش ییٚمہِ رٮ۪تُک احترام بیان کران۔ دپان فرماوِ نِش خالقس، تُہۍ ؤنۍ زِ تیُتھ چھُ احترامے یتھ رٮ۪تس، تیُتھ چھُ کۭژاہ فضیلت یتھ رٮ۪تس۔ فرماوان، کُن ہاے، کُن ہاے روزدارس اکھ تریشہِ دامے افطارس چاوِ۔ کُن ہاے روزدارس اکھ تریشہِ دامے افطارس چاوِ۔ کُن ہاے روزدارس افطارس چاوِ اکُے تریشہِ دام۔ أمِس کوٗتاہ اجر۔ دپان تٔمی زن راہِ خدا، تُہۍ ؤنۍ زِ 10 پھیامے سیر کٔرِتھ۔ اگر افطارس کانٛہہ روزدارس اکھ تریشہِ دام دی، تٔمی زن راہِ خدا سیر کٔرِ 10 پھیامے۔ دپان اکھ جماعت آیہِ امیر المومنین علیہ السلامس نِش، یا علی، یہِ پھیام کیٛاہ گوٚو؟ مولان یُتھُے تفسیٖر کوٚر، دوٚپنس، اکھ پھیام گوٚو 10,000۔ تٔمی زن راہِ خدا سیر کٔرۍ 10 پھیامے، گٔے 10 10,000، گوٚو 1 لچھ۔ یُس تہِ افطارس اکھ تریشہِ دام دی روزدارس، زن کٔرِن پننہِ گرِ خدایہِ سٕنٛدِ وتہِ منٛز 1 لچھ بۄچھِ ۂٹۍ سیر۔ اللهم صل على محمد وآل محمد۔ اسہِ کٔرٕکھ سۄ تریش تہِ بنٛدٕے آز۔ برونٛہہ ٲسۍ آسان مسجدن منٛز واریاہ نعمت، مگر تِم کَرٮ۪کھ وۄنۍ بنٛد حض، یہِ بیٚیہِ وَن حض۔ وۄنۍ پننہِ گامُک، تَتہِ کَرَکھ تِم بنٛدٕے، تَتہِ چھَنہٕ تریش تہِ دِوان۔ تٔمی زن راہِ خدا 10 پھیامے سیر کٔرِتھ۔ اللهم صل على محمد وآل محمد۔ کٔرِن پننہِ گرِ راہِ خدایس منٛز، خدایہِ سٕنٛدِ خٲطرٕ 1 لچھ سیر، 1 لچھ بۄچھِ ۂٹۍ کٔرِن سیر، یُس افطارس اکھ تریشہِ دام دی۔ علی اصغر تہِ اوس ترٛٮ۪ن دۄہن ہُنٛد تریش۔ أمۍ تہِ ما چیٚیہِ تریش۔ صاحب بحور الغمہ لیکھان، دپان، مدیٖنہٕ کٮ۪ن لوٗکن پیوٚو فی اَکہِ دۄہ۔ اوٚبُر اوس نبس، دوٚپُکھ، "از چھا ٲخری ماہِ شعبانُک رٮ۪تھ؟ ٲخری دۄہ چھا ماہِ شعبانُک کِنہٕ گۄڈٕنیُک چھُ ماہِ مُبارک؟" تی پیوٚو مدیٖنہٕ کٮ۪ن لوٗکن۔ سٲری گٔے جناب رسالت مآب حضرت محمد مصطفیٰ۔ یا رسول اللہ صلی اللہ علیہ وسلم، نبس اوس اوٚبُر، اَسہِ توٚر نہٕ فِکرے، از چھا گۄڈٕ کِنہٕ وُنہِ چھُ ٲخری ماہِ شعبان۔ اَسہِ ؤنۍتو، از کیٛاہ چھُ؟ دَپان، تانۍ گوٚو نٲزِل حضرت جبرائیل علیہ الصلوۃ والسلام، یا رسول اللہ، یِمن دَپ، از گٔژھِو تُہۍ نِش جناب فاطمۃ الزہرا۔ از وَنہِ سۄے اَتھ سوالَس جواب، کیٛازِ لوٗکھ زانَن امام حسین علیہ الصلوۃ والسلامُن مرتبہٕ۔ یُتھُے گوٚو رسول خدا صلی اللہ علیہ وآلہ وسلم، صاحب بحور الغمہ لیکھان، دپان، حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم یُتھُے ووت دروازس پٮ۪ٹھ، یہِ اوس سلام کران اتھ نبوت کِس گرس، اتھ دروازس اوس سلام کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تہٕ سۭتی ووٚنُن فاطمۃ الزہرا سلام اللہ علیہا، یا زہرا، مدیٖنہٕ کٮ۪ن لوٗکن چھُ فی پیوٚمُت، از چھا گۄڈَے ماہِ مُبارک رمضان کِنہٕ از چھُ ٲخری شعبان؟ یِمن ؤنۍتو، از کیٛاہ چھُ؟ کیٛاہ ووٚن فاطمۃ الزہرا سلام اللہ علیہا؟ دوٚپنس، بابہٕ، میون جان ژےٚ پٮ۪ٹھ قۄربان، یقیناً چھُکھ ژٕ میانہِ کھۄتہٕ ژوٚر زانان، مگر بابہٕ، اگر مےٚ اتھ سوالس جواب آسہِ ونُن، بہٕ ونہٕ یی، از چھا ماہِ مُبارک رمضانُک گۄڈٕ کِنہٕ از چھُ ماہِ شعبانُک ٲخر؟ دوٚپنس، بابہٕ، مےٚ چھُ باسان، از چھُ گۄڈَے ماہِ مُبارک۔ کیٛازِ؟ دوٚپہَس، راتہٕ پٮ۪ٹھ چھُن دۄد چومُت امام حسین علیہ الصلوۃ والسلام، شیٖر چوٚو نہٕ امام حسین علیہ الصلوۃ والسلام کِہیٖنۍ۔ عزادارو، دپان، دۄہ اَکہِ اوس فضیلت ماہِ مُبارک رمضان کران بیان ممبرس پٮ۪ٹھ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تانۍ ژوٚلُس فضیلت بیان کران کران ژوٚلُس چشمو منٛز اوٚش نیٖرِتھ۔ تانۍ ووٚتھ تھوٚد امیر المومنین علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر فضیلت بیان ٲسِو کران، یا رسول، مےٚ ؤنۍتو، اوٚش کیٛازِ چھِو ترٛاوان؟ دوٚپنس، میانہِ بایو، کیٛاہ ووٚن رسول خدا صلی اللہ علیہ وسلم؟ دوٚپنس، بنہِ یتھ رٮ۪تس منٛز طوٗفانا، تُہۍ تہِ ؤسِتھ پیٚیہِ اسلامے ؤسِتھ۔ بنہِ یتھ رٮ۪تس منٛز طوٗفانا ؤسِتھ۔ زار زار ونان رسول رحمت صلی اللہ علیہ وسلم۔ دوٚپنس، میانہِ بایو، بنہِ یتھ رٮ۪تس منٛز طوٗفانا ؤسِتھ۔ سجدٕ گاہس پٮ۪ٹھ پیومُت امیر المومنین۔ خاک شیرِ خۄدایہِ سٕنٛدِ مظلوٗم۔ یتھ رٮ۪تس منٛز طوٗفان آو۔ رسول خدا صلی اللہ علیہ وسلم زار زار ودان۔ میانہِ بایہِ، مےٚ وَنکھ نا یَتھ رٮ۪تَس منٛز کیٛاہ گژھِ؟ میانہِ بایو، مسجد کوفس منٛز شہیٖد کرنے میانہِ بایو۔ اَمہِ ضربٕچ دگ آسہِ للوان آز تہِ امیر المومنین۔ وۄنۍ یتھ رٮ۪تس منٛز طوٗفان آو۔ أمۍ ضربن کٔر یتیٖم جناب زینب۔ ابن ملجمن کٔر یتیٖم۔ یِمن شُرٮ۪ن کومُن واو امام حسنین علیہ الصلوۃ والسلام۔ وۄنۍ یتھ رٮ۪تس منٛز طوٗفان آو ؤسِتھ۔ یہِ اوس اسلامُک ستوٗن امیر المومنین۔ شیرِ خۄدایہِ سٕنٛدِ چھۄکہٕ لدٕ۔ وۄنۍ یتھ رٮ۪تس منٛز طوٗفان آو۔ خۄدایَن بوٗز، دَپان چشمو تُل اوٚش نیٖرِتھ۔ دَپان مَرُک بادشاہ کران سوٗر کران میانہِ اسلامُک ستوٗن پیومُت پتھر، سجدٕ گاہس پٮ۪ٹھ پیومُت پتھر امیر المومنین۔ تُلوینس ضرب بدکارن، دپان دوٚیمہِ سجدٕ ووٚتھ نہٕ تھوٚد امیر المومنین۔ وۄنۍ یتھ رٮ۪تس منٛز طوٗفان آو۔ میانہِ بایہِ، مےٚ وَنکھ نا کیٛاہ گژھِ؟ امیر المومنین تہِ ودان یورٕ، رسول خدا ودان۔ میانہِ بایہِ، مےٚ وَنکھ نا کیٛاہ گژھِ؟ مگر کیٛاہ ووٚن رسول خدا صلی اللہ علیہ وآلہ وسلم؟ دوٚپنس، یا علی، گژھن یتیٖم چٲنۍ حسن دل آرامے میٲنۍ۔ گژھن یتیٖم چٲنۍ۔ عزادارو، امام حسین دیو وننہٕ۔ کِتھ پٲٹھۍ ہوو دُنیاہن رنگ؟ شیرِ خداے سُنٛد نوٗرِ عینن۔ پتہٕ دیُتُکھ زہر امام حسن مصطفیٰ۔ پتہٕ کوٚرُکھ لوٚگ سوال امام حسین علیہ السلام۔ مگر یُتھُے شبِ عاشورہ وصیت کران امام حسین علیہ السلام والسلام، پرٛٮ۪تھ أکِس ہاوان پنٕنۍ پنٕنۍ جاے۔ یُتھُے پگاہ پتہٕ روزِ عاشورہ ووت، تمام گوٚمُت امام حسین علیہ السلام۔ جناب زینب تنہا روٗزمٕژ قۭمَس اندر۔ سٲری پوران قتل گاہ کِس میدانس منٛز۔ مگر عزادار کِتھ پٲٹھۍ چھِ صاحبِ کلام ونان، اگر نہٕ تکلیف گژھیو یا حسین۔ گژھن یتیٖم چٲنۍ حسنن دِل آرامے میون۔ روزِ عاشورہ چھُ تمام گوٚمُت، مسافر گوٚمُت جناب زینب۔ بس ٲس بادشاہ پیشنس مسافر گوٚمُت۔ مگر کیٛاہ کوٚرُکھ عزادار؟ لوٗٹٕنۍ خٲمن فوج پیوٚو۔ تنہا جناب زینب۔ لوٗٹٕنۍ خٲمن فوج پیوٚو۔ لوٗٹٕنۍ خٲمن فوج پیوٚو۔ مار ییٚلہِ گوٚو شاہ سُنٛد جان میٖرو۔ مار ییٚلہِ لوٗٹٕنۍ خٲمن فوج پیوٚو، شاہ سُنٛد جان میٖرو۔ مار یُتھُے امام حسین زیٖنۍ بر زمین آو، تُہۍ ؤنِو مار دار کوٚرُکھ اہلِ بیتن تیُتھ مار۔ گوٚو شاہ سُنٛد امام حسینٕنۍ مظلوٗم گٲمٕتۍ تنہا جناب زینب سلام۔ لوٗٹٕنۍ خٲمن فوج پیوٚو، شاہ سُنٛد جان میٖرو۔ مار اہلِ بیتن۔ ماردار کیٛاہ اوس؟ بدکارا یِوان سُہ لایان تَپٲرۍ۔ ماردار، ماردار، ماردار۔ کوٚرُکھ امام حسینن اَڈٕ کھورے۔ کوٚرُکھ امام حسینن کورے۔ اہلِ بیتن ایذا دِوان۔ وۄنۍ تانۍ آیہِ جنابِ زینب بیمارِ کربلا۔ دوٚپنس، پوٚتُر مےٚ وَنکھ نا، أسۍ کیٛاہ کرو؟ بیمارِ کربلا چھُ اَکُے جواب دِوان۔ دوٚپنس، پوٚتُر ییٚمِس یَپٲرۍ وَتھ چھِ، سُہ تمام چھُ لاران۔ جنابِ زینب پیوٚو ییٚلہِ لوٗٹٕنۍ خیمن اوس بلوایہِ آمٕتۍ۔ دپان پیٚیہِ ییٚلہِ اوس بلوایہِ آمٕتۍ۔ دپان حضرت زینبس، دوٚپنس، ژٕ گژھ نا جلدی، ژٕ سوزکھ ابن سعدس پیغام، کیٛاہ ونس؟ دپان ظٲلمو، جناب زینب چھے ونان ظٲلمو، کُس روزِ ودنہ یتھ مجلس منٛز؟ کیٛاہ ونان جناب زینب یِمن ظٲلمن کُن؟ باقٕے اہلِ بیتنو کوٚر چھُ ظُلمس تمامٕے تھوٚومُت نہٕ کینٛہہ باقٕے۔ ہے، ساتھ کیٛاہ تھوٚومُت کیٛاہ باقٕے اَسہِ؟ کیٛاہ اوس مےٚ کَتہِ آو باقٕے ظٲلمو؟ تھوٚومُت نہٕ کینٛہہ باقٕے۔ حضرت زینب اوس شوٗبان، تٔمِس اوس ییٚتہِ کیٛاہ آسان حضرت عباس، بیٚیہِ اوس آسان امام حسین۔ مگر وٕنیُک تام تہِ میدانِ کربلاہَس منٛز تَتہِ تنہا روٗزمٕژ جناب زینب۔ خدایا، شفیع نصیب چھِ یہِ مُکرم جناب زینب کبریٰ سلام اللہ علیہا۔ بیمارو بیمار دارو سارنٕے کَرُکھ شفایہِ کُلی عطا۔ بیمارا، ییٚمِس ییٚمِس حاجت، ییٚمِس ییٚمِس مُشکِل توسل کرِ، أمِس أمِس۔ دَپان ظٲلمو، یَتھ گامَس منٛز یُس یُس بیمار، خدایا شفیع نصیب چھِ أسیٖرِ ہُنٛد جناب زینب۔ ییٚتھۍ سازس منٛز کَرُکھ شفایہِ کاملہ عطا۔ دَپان چھِ ظٲلمو، کینٛہہ واقعہٕ۔ مےٚ بیمار تنہا روٗدُم ظٲلمو، تھوٚومُت نہٕ کینٛہہ باقٕے۔ أسۍ ما چھِ وۄنۍ گٔمٕتۍ کربلا؟ أسۍ ما چھِ وۄنۍ گٔمٕتۍ شام؟ أمِس جنابِ زینبس چھُ وٕنکٮ۪ن تہِ مُصیٖبت مُشکِل۔ سۄ وٕنکٮ۪س تہِ مُسافِر، سۄ وٕنکٮ۪ن تہِ اسیٖر۔ خدایا، توٚتام دیٖزِ نہٕ ییٚتہِ دُنیا، یوٚتام نہٕ زیارت کربلا کرکھ نصیٖب۔ ظٲلمو، تۄہہِ وَدُن اوس میانہِ یِم ریش سفید آسان، یِمن چھُ کران نیرُن جنابِ زینب سٕنٛدِس وقتس۔ یا یِمو چھُ تہِ مُقام وُچھمُت، یِمن شوق آسہِ، تِم کران نیرُن۔ ظٲلمو، تھوٚومُت نہٕ کینٛہہ باقٕے۔ تہٕ شام چھُ یی۔ تیٚلہِ چھےٚ جناب زینب التماس کران، اَسہِ نِزِ قتل گاہ کہِ مٲدانہٕ منٛز۔ کیٛازِ بہٕ کرٕ ہا پننٮ۪ن باین ہٕنٛز زیارت۔ دَپان یُتھُے ووت سُہ وقت، جناب زینب درٛاے۔ قتل گاہ کہِ مٲدانہٕ منٛز درٛاے، اَتہِ ووت اکھ شٲمی۔ تٔمِس دوٚپ، شٲمی، مےٚ ہاوَکھ نا پننِس بٲے سُنٛد بدن کَتٮ۪تھ چھُ؟ أمِس ٲس نہٕ خبر أمِس شٲمِس۔ أمۍ ہوونَس اکھ بدن۔ دوٚپنَس، نہ، یہِ گژھِ نہٕ میٲنِس بٲے سُنٛد بدن آسُن۔ دوٚپنَس، مےٚ چھِ دٮ۪دِ ؤصیت کٔرمٕژ، یُتھُے زیٖن بر زٔمیٖن یی میدانِ کربلا امام حسین، سُہ ٲسی نہٕ کربلہٕ بلکہِ تَتہِ ٲسی أکِس جایہِ کانن، شرٛاکن، تیٖرن ہُنٛد انبار۔ تٔتھۍ انبارس منٛز ٲسی امام حسین علیہ السلام۔ دَپان دوٗرے کٔرٕن نظر، اَتہِ وُچھُن شرٛاکن، تیٖرن، کانن، نیزن ہُنٛد انبار جناب زینب۔ کیٛاہ کوٚر؟ گۄڈٕ پرزنون جناب زینب۔ گوٚمُت پار پار نوٗر بدن بٲے سُنٛد۔ گوٚمُت پار پار۔ گۄڈٕ پرزنون جناب گوٚمُت پار پار۔ دیُتُن اوٗنٹ پٮ۪ٹھ دٲرِتھ، وۄتھنٲیِن اوٗنٹ پٮ۪ٹھ، مگر کیٛاہ فریادہ ژھٕٹ جناب زینب۔ شام درٛاے سَے بایو، کیٛاہ ژےٚ چھے نا خبر؟ آمٕژ رۄخصتس بیٚنہِ چھے اسیٖرو۔ چھا خبر جناب؟ کیٛاہ ژےٚ چھے نا خبر آمٕژ رۄخصتس بیٚنہِ چھے أسۍ آمٕژ۔ آسمان پیومت گومت لاچار، آسمان۔ کیٛاہ ژےٚ چھے نا خبر آمٕژ رۄخصتس بیٚنہِ چھے؟ میانہِ بایہِ، ژےٚ چھے نا خبر؟ اَتھ چھِ جناب زینبس چھُ آمُت۔ اَتھ چھِ جناب زینبس کوٹھ نیرُن، بس یہِ چھُ تٔمِس۔ ودایہِ دَیہِ شیرٕ منٛز نٔیِستانس اُمتٮ۪ن ہٕنٛدِ پیٖرو۔ بہٕ گژھٕ ہا جنگلن منٛز، پتہٕ ونہٕ ہا پننٮ۪ن باین، کیٛازِ میانہِ بایہِ، یِمو چانیو تیٖرو مےٚ کوٚر کنٛگال۔ جناب زینب بٲے سُنٛد حال وٕچھان، سُہ تاو یِوان، اوٗنٹہٕ پٮ۪ٹھ دِوان وۄٹھ۔ اَمہِ پتہٕ پران أمِس، السلام علیک یا ابا عبداللہ۔ سلام کٔرٕن پننِس بٲیِس، کیٛاہ ووٚنُس؟ وٕچھنس ییٚلہِ چھۄکہٕ لد بدنو، تٔمۍ تہِ کٔرنس سلامے مردو۔ وٕچھنس ییٚلہِ امام حسینس بدنس چھۄکھ پگو۔ وٕچھنس ییٚلہِ چھۄکہٕ۔ پننِس بٲیِس سلام کران جناب زینب، مگر کیٛاہ چھَس ونان؟ چانہِ مرنہٕ میانہِ بٲے مدنو، وٕچھ تہٕ پیش کیٛاہ آمے بایو، چانہِ مرنہٕ میانہِ۔